اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سبجیکٹ سِوِکس، ٹاپک چھُ Why do we need a parliament? Class چھُ 8th، 8th class سِوِکسُک یہِ سبق یوٗنِٹ 2 منٛز، chapter number 3، Why do we need a parliament? اَسہِ کیٛازِ چھِ پارلِمٮ۪نٛٹٕچ ضروٗرت؟ یہِ چھُ سوال ٹاٹھیو بچو۔ یَتھ منٛز پَرو أسۍ کینٛہہ مین پویِنٛٹٕس آز، یِم اَسہِ ضروٗری یاد تھاوُن چھُ۔ یہِ سبق سَمجھنہٕ خٲطرٕ چھِ کینٛہہ مین پویِنٛٹٕس۔ گۄڈٕنیُکُے پویِنٛٹ چھُ لیجِسلیچَر۔ لیجِسلیچَر کیٛاہ گوٚو؟ An assembly of people's representatives with the power to enact laws. بیٚیہِ پَرٕ بہٕ، an assembly of people's representatives، لوٗکو یِم پَنٕنۍ رِپرٛزَنٹیٹِو یا نُمٲیِندٕ چُنٲومٕتۍ آسان چھِ، with the power to enact laws، ییٚمہِ طاقتہٕ سان کہِ تِم ہٮ۪کَن کانٛہہ تہِ قانوٗن بَنٲیِتھ، لا۔ یِمَن چھِ أسۍ وَنان لیجِسلیچَر۔ یِم تہِ أسۍ مِنِسٹٲرٕس چُناوان چھِ پنٛنیو ووٹو سۭتۍ، تِم چھِ پَتہٕ بَنان لیجِسلیٹَر، تِکیٛازِ تِمَے چھِ ہٮ۪کان پَگاہ کانٛہہ قانوٗن لیجِسلیشنَس منٛز پاس کٔرِتھ۔ اٮ۪سَمبلی ہالَس منٛز چھِ ہٮ۪کان تِم پَتہٕ کانٛہہ قانوٗن پاس کٔرِتھ۔ Number 2، Union Parliament. Union Parliament. The Parliament of India is a bicameral legislature. یہِ چھِ یوٗنین پارلِمٮ۪نٛٹ، مرکزی حکوٗمت، مرکزی سرکار۔ یُس یہِ پارلِمٮ۪نٛٹ چھُ، اَتھ چھِ ناو، أسۍ وَنو یِتھ کٔنۍ کہِ سُہ گوٚو باے کیمرل لیجِسلیٹر۔ کیٛازِ چھِ اَتھ وَنان باے، یہِ زٕ؟ اَتھ منٛز چھِ اَپَر ہاوُس تہٕ لووَر ہاوُس آسان۔ یہِ لَگہِ پَتہ اَسہِ۔ It consists of the parliament presidents. It consists of the president and the two houses, to be known respectively as the Council of States. کیٛازِکہِ یہِ چھُ کَنسِسٹ کَران پرٛیزِڈٮ۪نٛٹَس پٮ۪ٹھ، بیٚیہِ چھِ اَتھ منٛز زٕ ہاوسِز آسان، یِم بَنان چھِ پَتہٕ Council of States, Council of States, Rajya Sabha and the House of People. گۄڈٕنیُک گوٚو کَوُنسِل آف سٹیٹس، یَتھ أسۍ وَنان چھِ راجیہ سبھا، بیٛاکھ گوٚو ہاوُس آف پیٖپٕل، لوک سبھا۔ According to the Constitution, the legislative powers of the Union Parliament have been vested in the Parliament. Constitution مُطابِق یُس لیجِسلیٹِو پاوَر چھُ آسان of the Union Parliament have been vested in the Parliament، یِمَن چھِ آسان اختیارات۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ کہِ پارلِمٮ۪نٛٹَس منٛز آیہِ پٔتمہِ لَٹہِ یہِ بِل پیش کرنہٕ، آرٹِکل 370 یَس مُتعلِق یا 35 اے یَس مُتعلِق۔ تُہۍ چھِو وٕچھان، سُہ اوس اَکھ قانوٗن اَکھ بَنیومُت، اَکھ شِک اَکھ ٲس، اور سُہ کِتھ کٔنۍ آیہِ پَتہٕ ختم کرنہٕ، تَمیُک تَتھ تہِ آو قانوٗنُک لاوُک، یا وَنو أسۍ کہِ تَتھ منٛز تہِ آو پارلِمٮ۪نٛٹُک سہارٕ نِنہٕ، کہِ پارلِمٮ۪نٛٹسٕے منٛز آیہِ سۄ باضٲبطہٕ پٲٹھۍ، ییٚلہِ تَتھ منٛز یِم لیجِسلیچٲرٕس ٲس، تِمو ییٚلہِ اکثریت سان سُہ بِل پاس کٔر تَتہِ تہٕ سُہ قانوٗن یُس پرٛون اوس، آرٹِکل 370 رِلیٹِڈ، سُہ آو پَتہٕ کالعدم قرار دِنہٕ، سُہ آو ختم کرنہٕ۔ یِتھَے کٔنۍ چھِ ٹاٹھیو بچو لوک سبھا۔ Lok Sabha. Lok Sabha is the first and the lower house of the parliament. گۄڈٕنیُک تہٕ lower house of the parliament. At present, Lok Sabha consists of 545 members. یاد تھاوُن ٹاٹھیو بچو، یُس یہِ پریزنٹ لوک سبھا چھُ، اَتھ منٛز چھِ 545 مٮ۪مبٲرٕس۔ 545 مٮ۪مبٲرٕس۔ 543 members are directly elected, while two are nominated by the president. اَتھ منٛز چھِ 543 مٮ۪مبر چھِ ڈایریکٹلی الیکٹ گژھان، البتہ زٕ مٮ۪مبر چھِ نامِنیٹ یِوان کرنہٕ۔ تِمن کُس چھُ نامِنیٹ کران؟ تِمن چھُ کران پریزیڈنٹ آف انڈیا نامِنیٹ۔ تہٕ یِتھَے کٔنۍ چھِ ٹاٹھیو بچو راجیہ سبھا۔ The Rajya Sabha, یَتھ أسۍ وَنان چھِ Council of States, is the upper house of Parliament and is sometimes called the House of Elders. اَتھ چھِ تہِ وَنان أسۍ House of Elders. At present, the Rajya Sabha has 245 members. اَتھ منٛز چھِ 245 member. Out of 245 members, 233 members represent the 29 states and four union territories, and the remaining 12 members have been nominated by the president. تہٕ یِم 233 مٮ۪مبر اَتھ منٛز آسان چھِ، ریپرزینٹ چھِ کران تِم 29 سٹیٹن تہٕ ژورن یوٗنین ٹیریٹریَن چھِ تِم ریپرزینٹ کران۔ تہٕ رِمینِنٛگ یِم 12 مٮ۪مبر چھِ آسان، تِم چھِ یِوان نامِنیٹ کرنہٕ، اور تِمن چھِ نامِنیٹ کران پریزیڈنٹ آف انڈیا۔ تہٕ ٹاٹھیو بچو، یہِ اوس أزیُک کلاس، یہِ کرو أسۍ کنٹِنیوٗ، وٕنکیٚنَس پرو أسۍ یُتُے۔ السلام علیکم۔